أنٛدۍ أنٛدۍ گامن کُن۔ ریڈ زون آو یہِ علاقہٕ قرار دِنہٕ۔ تُہنٛدٮ۪ن گرِکٮ۪ن تہٕ تۄہہِ پانس سۭتۍ سۭتۍ سارسٕے قومس ملک الموتُک اکھ دعوت۔ گُزٲرِش یِوان کرنہٕ، پننٮ۪ن گرن منٛز بِہِو، 8 دۄہن، 10 دۄہن صبر کٔرِو۔ یِہوٚے چھُ اسہِ سارنٕے ہٕنٛدِ خٲطرٕ بہتر۔ یہِ چھَنہٕ قیامت کینٛہہ، مگر قیامتن ہٕنٛز اکھ بٔڑ نِشٲنی چھِ۔ اسہِ پزِ وٕنکٮ۪س خۄدا صٲبس معٲفی منٛگٕنۍ، دۄہس استغفر اللہٕچ ذِکِر کرٕنۍ، امہِ پتہٕ أکِس بیٚیہِ سُنٛد خیال تھاوُن، امہِ پتہٕ پننیو گرو منٛز نہٕ نٮ۪بر نیرُن۔ یِمے چیٖز چھِ ییٚمہِ سۭتۍ انشاء اللہ تعالیٰ تُہۍ دادِ نِش محفوٗظ ہیٚکِو روٗزِتھ۔ یُس شخص نہٕ یِمن چیٖزن پٮ۪ٹھ عمل کرِ، تس آسہِ نۄقصان تُلُن، ییٚمیُک ذِمہٕ دار سُہ پانے آسہِ۔